امام حسینٕنۍ بٲے داجو۔ بس رنگ رنگ ودیا عباس بایو۔ علمدار ودائی میانہِ بایو۔ مےٚ وَن سا سکیٖنہٕ ترٛیشہِ پرٛاران چھے قداوار بایو۔ یہِ چانہِ علم کُس تُلم عباس بایو۔ حاجت ما چھُنا یتھ مجلسہِ منٛز؟ دٲدۍ ما چھُنا یتھ مجلسہِ منٛز؟ آ، بس باب الحوائج ناوس لگیا۔ زینبٕنۍ غمخوار ودے عباس بایو۔ حسن شام ترٛایی عباس بایو۔ سمر گنڈ ڈکرٲوٕے عباس بایو۔ وۄنۍ اوس نا میون سوٚن تہٕ بیٚیہِ نہٕ پتہ نس کس طرف ایمان چھُ، وۄنۍ تۄہہِ ووٚنوٕ سٮ۪ٹھاہ۔ خۄدایَس چھِ فرمٲے، یِہوٚے علمدارِ کربلا، ییٚمِس ییٚمِس حاجت، حاجت کرُس روا۔ یِم یِم بے اولاد، تِمن کر اولادِ صالح عطا۔ یُتھُے جناب حضرت عباس از یِم بر زمین پیوٚو، نظر دِژٕن، خیمہٕ گاہ کُن تہِ ٲسۍ نا بوزان، سکینہ تہِ چھِ پیاران۔ عالم دیُتُن پننِس بٲیِس حسینس کُن، عباسن مولوی جان۔ دوٚپنس حسین بایو، عباسن ہسا جان ووٚنُے بایو۔ بس بہٕ مارٕ دوساے کُلہِ پٮ۪ٹھ پیوساے۔ پتہٕ چھِ آواز آیہِ۔ بس بہٕ مارٕ۔ مٲلۍ سُنٛد ناو۔ تُہۍ مےٚ ؤنِو پتہ، حضرت زہرا کرنو دیٖنہٕ دُنیا آباد۔ خدا کرنو یہِ سمُن پتہٕ۔ تُہۍ چھِو ونن وٲلۍ، ییٚتہِ چھِو ونن وٲلۍ ییٚتہِ مےٚ نظرِ گژھان۔ یہِ زانہِ سُہ یُس حضرت عباس سٕنٛدِ قبر وٕچھِ أچھو۔ مےٚ سا واریاہ کوٗشِش کَرے، حسن ماریو، میانہِ اَتھٕ ما کیٛاہ ماریو۔ ییٚلہِ سۄ میون سکیٖنَس وَنکھ ماریو۔ اَتھ کِتھ پٲٹھۍ درٛاے اِمام حُسین ژھانٛڈنہِ؟ ژھانٛڈُن کُس؟ ناو ؤنِو، ژھانٛڈُن کُس؟ سا جوان وَنان۔ مےٚ گۄڈٕ وَنیو ناو۔ ژھانٛڈُن چھُ حضرت عباس۔ ژھانٛڈنہِ کُس درٛاس؟ آے خۄدایا۔ اوے چھُ بٲیِس مُہِمُک یار آسان، مُہِمُک غمخوار آسان۔ یُس تہِ مُصیٖبت آسہِ، اِمام حُسینَس اوس اَکُے عالم۔ ییٚمہِ عشقس کوتس وایو۔ ہاے خدایا۔ ستن جاین کوٚر۔ یہِ گژھِ سٲری عباس کٔرِتھ پَرِ پَتہٕ سیٖنہٕ پَتہٕ۔ اَسہِ کِتھ پٲٹھۍ درٛاے اِمام حُسین؟ ییٚتہِ ما زوارا کانٛہہ؟ اَکھ گوٚو بَجہِ حضرت گاہ گوٚو، تٔتی روزان کانٛہہ زوار اِستاد محمد صٲب۔ بیٚیہِ چھا کانٛہہ زوارا؟ ییٚلہِ قبرِ حضرت عباس وُچھ، بیٚیہِ یَس یَس شوق، حظ نیرِ اِمام حُسینَس پَتہٕ پَتہٕ۔ امام حسین چھُ وتہِ وتہِ پھیران۔ اکی وتہِ چھُ پھیران، عباسا، عباسا، اوس پھیران۔ پتھر بیٚہنہٕ تُہۍ سٲری، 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 سٲری سون۔ پَرُن وَنُن مقصد، اَتی ؤتھۍ زِ تھوٚد۔ سُے ؤتھۍ زِ تھوٚد، یُس پَتہٕ چھُ کَتھ ترٛایہِ، آوُر مہ روزُن۔ یُتھُے امام حسین ووت شاندس پٮ۪ٹھ حضرت عباس، تُہۍ بوٗزِو یہِ کتھ۔ اتہِ تُل حضرت عباس سُنٛد جسد، سرِ مبارک روٚٹ پننٮ۪ن زانوائے مبارکن پٮ۪ٹھ۔ حضرت عباسس چھُ پنُن دستائے مبارک سر پٮ۪ٹھ ترٛاوان۔ امام حسین بوے چھُ وفادار، وفادار کربلا حضرت عباس علیہ السلام۔ یُس أمۍ سُنٛد ناو ہٮ۪وان، یُس أمِس تہِ کٔرِو، حاجت تہِ چھُس روا گژھان، مُشکِل تہِ چھُس آسان گژھان۔ کانٛہہ کورِ مول آسہِ، کوٗر نکھٕ والنٕکۍ اسباب چھُس پروردگار مہیا کران۔ کانٛہہ قرض دار آسہِ، کانٛہہ بیمار دار آسہِ، مگر یہِ کرِ نیت، مصائب حضرت عباس۔ اکھ شخص تہِ ووٚن مےٚ، یُس اتھ دربارس منٛز اژان، سُہ چھُنہٕ خٲلی واپس نیران۔ یہِ چھُ سون عقیدٕ، یُس روضۂ عباس آسہِ، سُہ چھُنہٕ پتہٕ خٲلی واپس نیران۔ زوار تہِ یی ونان، واریاہن زوارن ووٚن، ییٚلہِ اور ژاو، کیٛاہ چھُ ونان؟ دپان، أسۍ کھوٗژۍ اتھ منٛز، مگر ییٚلہِ آے، ییٚلہِ روضۂ عباس ژاے، پتہٕ گٔے سٲری دٲرِتھ۔ پتہٕ گٔے جناب عباسس سٲری دٲرِتھ، سارنٕے دادٮ۪ن گوٚو آسان۔ مگر یُتھُے کۄچھِ منٛز امام حسینن روٚٹ سرِ حضرت عباس، اتہِ وُچھنس، دوٚپنس، عباس، مےٚ روٗد اکھ طمع۔ اورٕ گٔے رژھس آواز، آکہٕ میانہِ کیٛاہ؟ دوٚپنس، از دِہَکھ نہٕ بایا کٔرِتھ عالمس۔ کیٛاہ وَنان چھُوا؟ ہے، تُہۍ چھِو جناب عباس، مرن وٲلۍ چھِو نا ییٚتہِ۔ کانٛہہ کرِ شاباش، دَپان چھِو، علمدارِ کربلاہَس پَتہٕ، علمدارِ کربلاہَس پَتہٕ سٲری یکجا۔ سورُے اَکہِ طرف ترٛٲوِتھ ووٚنُو حضرت عباس کٮ۪ن مصائبن مُصیبتن۔ دوٚپنس، از دِکھ نا مےٚ بایا کٔرِتھ عالم، تِکیٛازِ؟ حضرت عباس اوس نہٕ زانٛہہ حیا صٲب بایہِ ونان۔ تیٚلہِ یہِ اوس ہمیشہِ ونان، بہٕ چھُس غلام، ژٕ چھُکھ میون آقا۔ حسین ونان، از ونکھ نا بایہِ؟ دوٚپنس، نہ بایہِ ونٕے نہٕ۔ دوٚپنس، حسین بایو۔ دوٚپنس، مےٚ چھے دگ۔ دوٚپنس، وَن زیادٕ دگ کتھ چھے؟ زیادٕ دگ کتھ چھے؟ شانن چھے نا آواز دگ؟ کتھ جایہِ چھے دگ؟ دوٚپنس، بھائی، زیادٕ دگ چھی، مےٚ چھُے چشمائے مبارکن آمُت خان۔ مےٚ چھُے چشمائے مبارکن آمُت خان۔ کیٛاہ وُچھ امام حسینن؟ تُہۍ ؤنۍزیو نہٕ مِثال، تُہۍ ؤنۍزیو۔ دپان خلقو وُچھنس أچھن دُشاکھ تیٖر آمُت۔ نہ، ییٚلہِ مےٚ وَدنٕچ آواز یی، تیٚلہِ وَنہٕ۔ چھُنہ جناب عباس وَدان؟ تھوٚد نہ، نہ تھوٚد نہ، وَدنٕچ آواز نہ کینٛہہ۔ وُچھنس أچھن دُشاکھ تیٖر آمُت۔ خوٗن پھٔٹِتھ۔ گوٚمُت تمامے ظُلمس گوٚو۔ بھائی والے میرے۔ علمدار کربلا گوٚو ونن والو، وُچھنس أچھن دُشاکھ تیٖر آمُت۔ ظُلمس کیٛاہ ووٚنمَس؟ خدایا، شُرٮ۪ن منٛز یِیہِ حضرت عباس۔ یِمن حاجت، تِمن کر حاجات روا۔ یِمن مشکل، تِمن کر مشکلات آسان۔ اکھ مشکل وول روزدار، ییٚمِس زیادٕ حاجت آسہِ۔ دوٚپنَس، "آیو، ہو میٛانہِ آقا تہٕ بیٚنہِ۔" زینبس سۭتۍ أمۍ صاحبِ خلعت، صاحبِ خانن کوٚر التماس، نہ ترٛاوہا أتی، أتی۔ أمۍ سٕے علمدارِ کربلا سٕنٛدِ ترٛاوہا أتی۔ اما دوستدارو، یِم سٲری مصیبت پیٚیہِ وٕچھِنۍ جناب زینبس۔ جناب زینب چھِ سۄ بیٚنہِ یۄس مرگن ڈوٚکرٲو۔ اوے ووٚن روزِ عاشورا جناب زینبن بٲیِس، دوٚپنس، "بایا، ژٕ رَٹ کربلا، بہٕ رَٹے شام۔" بیٚیہِ کیٛاہ ووٚنُس؟ دوٚپ تُلنہٕ ورٲے ؤنِو نا۔ دوٚپنس، "بایا، ژٕ رَٹھ گبر ییٚتۍ، بہٕ نِمکھے کورِ پانس۔ ژٕ رَٹھ گبر، بہٕ نِمکھے کورِ۔" ییٚلہِ عمر ابن سعدن زنجیٖر کٔر جناب زینبس، اگر ودن وول آسہِ، کتہِ یی نا ودنٕچ آواز؟ دوٚپُن، زینب، مےٚ اوٚن وۄنۍ کوفہ، یہِ نیٖہُن شام۔ ییٚلہِ زنجیٖر کٔرِکھ جناب زینبس، گاہے چھِس کوفہ نِوان، گاہے چھِس شام نِوان۔ اکھ آو اتھ لۄکُٹ گنڈنہٕ، بیٛاکھ آو بوٚڑ گنڈنہٕ۔ جناب زینبس سۭتۍ گنڈٕکھ جناب سکینہ۔ چونکہ ییٚمۍ صاحبن کوٚرُن التماس، نہ ترٛاوہا أتی، ذاکر واکر۔ دپان زینب چھِ زنجیرٕ للہٕ مرگن کوٚرُن طوفان، مشکل کشا بابو۔ زینب چھِ زنجیرٕ للہٕ مرگن کوٚرُن طوفان، مشکل کشا بابو۔ کرنا آلو مشکلات کشاس کرنا آلو۔ زینب چھِ مشکل کشا۔ کیٛاہ کیٛاہ ہوو مرگن جناب زینبس؟ واپس نجف کُن نیٖر جناب زینب۔ خیمہٕ نار گنڈ ہو۔ حسبی اللہ، ابدس تہِ۔ دپان، یہِ کۄس مٔلۍ سوٗ، دپان، یہِ کۄس مٔلۍ سوٗ، یِہوٚے چھا۔ میٲنۍ جوٲنی لٔگۍ مےٚ وَتہٕ وَتہٕ۔ جناب زینب واپس کران۔ کوٗر کوٚر گژھِ واپس کرٕنۍ؟ پھر وَنَے مےٚ شہر شہر۔ دپان، یہِ کۄس مٔلۍ سوٗ، دپان، یہِ کۄس مٔلۍ سوٗ، یِہوٚے چھا علی سٕنٛز کوٗر، مُشکِل کُشا۔ بابا، مُشکِل کُشاہَس آلو کران، بابا، مےٚ ٲسٕے اکھ ستھ وۄنۍ۔ بابا، مےٚ ٲسٕے اکھ ستھ۔ ییٚلہِ بیٚنہِ مُہِم یِوان، یہِ کٕمن ونان مُہِم؟ تۄہہِ سا ؤنِو۔ باین ونان، مگر ساروی کھۄتہٕ چھُ زیادٕ کٲنٛسہِ بٲیِس سۭتۍ لگاو آسان۔ حضرت زینبس اوس زیادٕ لگاو جناب عباسس سۭتۍ، ییٚلہِ تہِ دۄد آسہِ، ییٚلہِ زیادٕ مُہِم آسہِ، ذٲکِر ونان، کیٛاہ اوس ونان جناب زینب؟ گراو کرہا بس یہِ آسہِ ٲخری بند، أتی کرو دعا۔ بابا، بابا، مےٚ نہ چھُے نہٕ پنُن غم، مےٚ چھےٚ زنجیٖر کٔرِتھ، مےٚ چھُ شام گژھُن، مےٚ چھُ شُرۍ رَلُن۔ شاید آسہِ ہورٕ آواز نجفہٕ پٮ۪ٹھ۔ میٲنۍ کوٗر زینب، تیٚلہِ کیٛاہ غم چھُ؟ وَنوا غم جناب زینب سُنٛد؟ یہِ وَنو یہِ بند ودان، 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 یہِ گژھو گرٕ۔ دوٚپنَس، بابا، بوز سا کَتھ کیٛاہ؟ مظلوم حسین وَتہِ پٮ۪ٹھ ڈولان چھُ دردِ ہٮ۪تھ۔ دِژہَس نہٕ مرنٕچ ترٛیش۔ دِژہَس نہٕ مرنٕچ ترٛیش۔ سرا کیٛاہ۔ عطا چھِ کٔرۍزِ قبوٗل، اَتھ کٔرۍزِ درجۂ اجابت عطا۔ خدایا، بیمارن کر شفا، مد نظر بیمارن شفا، حاجت مندن ہٕنٛدۍ حاجات روا، یِمن مشکل تِمن کر مشکلات آسان۔ خدایا، کار روزگارن کر برکت، یِم بے روزگار تِمن کر رُت روزگار عطا، یِم بے روزگار تِمن کر رُت روزگار عطا۔ پروردگارا، یِمن روزگار دیُتُکھ تِمن کر وسعت روزگار عطا۔ یِم یِمن مجالسن محفلن منٛز حٲضِر ٲسۍ آسان، تذکر الناس سامعین قارئین، تِم کر داخل جنت۔ یِمن حضار ہٕنٛدۍ اموات کر داخل جنت۔ ییٚمہِ گامٕکۍ آبا و اجداد کر داخل جنت۔ یِنہٕ وول چھُ امتحان بچن، یِمن ایگزام دیُن چھُ، پروردگارا، شیٚن میں باب العلم علی ابن ابی طالب علیہ الصلوۃ والسلام تمام، تمام کرُکھ تتھ مقصدس منٛز کامیاب، کامرٲنی تہٕ کامیٲبی کرُکھ عطا۔ پروردگارا، یِمن جوان رچھُکھ از ہر بلا۔ خداوند کریما، ظلم ظالم کر فنا، سانہِ قومُک ظلم ظالم کر فنا۔ عراقُک، ایرانُک، لبنانُک، شامُک، بحرینُک، فلسطینُک، کٔشیٖرِ ہُنٛد ظلم ظالم کر فنا۔ پروردگار، سون امام کرتن سانہِ آز ظہور، تٔمۍ دیٖدار کر سانہِ گناہگار چشم پر نور۔ ادے سورہ مبارکہ فاتحہ۔